السلام علیکم۔ خیر مقدم چھُ تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ موم کِچن سِکِل۔ آز کَرو أسۍ تۄہہِ سۭتۍ اَکھ مَزیدار ریسِپی شِیر، ییٚمیُک زَن ناو چھُ آلہٕ تہٕ ڈیٚمبہٕ یَکھٕنۍ۔ اَمہِ خٲطرٕ أنۍ اَسہِ وارِ منٛز آلہٕ کٔڑِتھ، یہِ تھوٚو اَسہِ صاف کٔرِتھ، ڈیٚمبِنۍ تہِ چھِ اَسہِ تھٲومٕژ صاف کٔرِتھ۔ یَپٲرۍ کِنۍ نِمو أسۍ پریشر کُکر اَکھ، اَتھ منٛز ترٛاوو أسۍ رُہن پھٔلۍ پانٛژھ شےٚ، زیُر اَکھ چمچہٕ، بٲدیان پوڈر اَکھ چمچہٕ، دالچیٖن کلمہٕ اَکھ، سبٕز ٲلہٕ زٕ ژور تہٕ بٕڈٕ ٲلہٕ زٕ ژور۔ بیٚیہِ ترٛاوو ثوبوٗت بٲدیان۔ وۄنۍ ترٛاوو أسۍ اَتھ آب۔ اَتھ آبَس منٛز ترٛاوو أسۍ یہِ ڈیٚمبِنۍ۔ سۭتی ترٛاووس نُن چمچہٕ اَکھ تہٕ دِموس کینٛہَس ٹایمَس سٹیٖم، ییٖتِس کالَس یہِ سیٚنہِ۔ یَپٲرۍ کِنۍ چھِ اَسہِ گَنٛڈٕ تھٲومٕتۍ تَلنہٕ خٲطرٕ، یِم چھِ اَسہِ گولڈن فرٛاے کَرٕنۍ۔ یِم گَنٛڈٕ گولڈن فرٛاے کٔرِتھ تَلوکھ أسۍ وۄنۍ أتھۍ تیٖلَس منٛز یِم اَلہٕ تہِ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ زامُت دۄد، اَتھ منٛز ترٛاوو أسۍ نوٗن تہٕ دِموس تھوڑا چھۄکھ۔ وۄنۍ کھالو أسۍ یہِ یَتھ گیسَس پٮ۪ٹھ، دِموس کھَلَن کھَلَن تیٖتِس ٹایمَس، ییٖتِس ٹایمَس نہٕ اَتھ گرٛٮ۪کھ اَکھ یِیہِ۔ چمچہٕ چھُ اَسہِ اَتھ روزُن کنٹِنیوٗ چلاوُن، تِکیٛازِ دۄد چھُ ہٮ۪کان اَتھ پھٔٹِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز سُہ گَنٛڈٕ تٔلِتھ۔ بیٚیہِ اوس اَسہِ گۄڈٕنٮ۪تھٕے تھوٚومُت پرٛانَس پیسٹ بَنٲیِتھ، سُہ ترٛاووس اَکھ چمچہٕ۔ یہِ اَصٕل پٲٹھۍ مِکس کٔرِتھ ترٛاوو أسۍ اَتھ منٛز شونٛٹھ چمچہٕ اَکھ۔ یِم اَلہٕ اَسہِ تٔلِتھ آسہٕ تھایمَژٕ، تِم ترٛاووکھ أسۍ اَتھ منٛز۔ کَروکھ مِکس۔ یہِ ڈیٚمبِنۍ تہِ چھِ اَصٕل پٲٹھۍ سیٚنیمٕژ۔ یہِ ترٛاوون أسۍ أتھۍ منٛز۔ یہِ رَس چھُنہٕ اَسہِ دٲرِتھ ژھٕنُن کِہیٖنۍ تہِ، یہِ ترٛاوو أسۍ أتھۍ منٛز۔ اَصٕل پٲٹھۍ مِکس کٔرِتھ تھاوو أسۍ اَتھ وۄنۍ کینٛہَس ٹایمَس ڈَکھنہٕ پٮ۪ٹھ تہٕ کَرون کُک۔ کینٛہَس ٹایمَس کُک کٔرِتھ تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد، ترٛاوو أسۍ اَتھ یِم نیٖلۍ مَرژٕوانٛگَن۔ بیٚیہِ ترٛاووس نوٗن، کَرون یہِ اَصٕل پٲٹھۍ مِکس۔ وۄنۍ ترٛاوو أسۍ اَتھ پُدنہٕ اَکھ چمچہٕ، بیٚیہِ کسوٗری میتھی اَکھ چمچہٕ۔ تھاووس ٹھانٛڈ 2-3 مِنَٹ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ لوٚگ تیار گژھنہِ۔ أتھی سۭتۍ گٔیہِ سٲنۍ أزِچ مَزیدار ریسِپی تیار۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویڈیو پسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کمنٹ باکسَس منٛز پَنُن فیٖڈبیک۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔